ییٚلہِ مےٚ وۄنۍ توحیٖد آسہِ، اگر توحیٖد ٲسِتھ بہٕ غریٖب اوسُس، تیٚلہِ چھِ مےٚ واریاہ پامہٕ برداش۔ بہٕ چھُس نہٕ بیٚیِس نِش اَتھٕ دارن وول، بہٕ چھُس نہٕ بیٚیِس نِش منٛگن وول۔ کیٛازِ؟ اگر کانٛہہ دی تہِ کینٛہہ، پتہٕ لاگہِ پامن۔ اگر وقتی طور کانٛہہ مدد تہِ کرِ، یہِ چھُ شٲعرن ووٚنمُت أمِس۔ اگر کانٛہہ دی تہِ کینٛہہ، پتہٕ لاگہِ پامن۔ مدد پنُن مےٚ کر پیہم خدایا، مدد پنُن مےٚ کر پیہم خدایا۔ بیٛاکھ دُعا تہِ چھُ۔ قیامت دۄہ گوٚژھ اَسہِ رٲضۍ آسُن۔ قیامت دۄہ گوٚژھ اَسہِ رٲضۍ آسُن۔ تہٕ چاوُن گوٚژھ نبی کوثر خدایا، تہٕ چاوُن گوٚژھ نبی کوثر خدایا۔ بیٛاکھ دُعا۔ جگر گٔے چاک، سیٖنہٕ زخمی گٔمٕتۍ۔ حالات وٕچھِو حض۔ یِم حالات آز چھِ، گریلوٗ حالات، بچن ہٕنٛدۍ حالات، عرب و عجمٕکۍ حالات، زخمی چھا؟ یہِ چھُ شٲعر ونان، دپان چھُس، جگر گٔے چاک، زخمی اسہِ سیٖنہٕ گٔمٕتۍ۔ پلو سٲری ژٕ کر مرہم خدایا، پلو سٲری ژٕ کر مرہم خدایا۔ چھِ آمٕتۍ عٲش ہٮ۪تھ بردر خدایا۔ پروردگارا، یِمو مزوٗرو ترٛووُے پنُن کامہِ دۄہ۔ کمہِ خٲطرٕ؟ یِمن چھِ آش تہٕ وۄمید۔ یہِ کامہِ دۄہ ترٛاوُن بدل کٲنٛسہِ، مےٚ آز غُربت پروردگار، لاچٲری پروردگار، میٲنِس قرضس کٔرۍ ضروٗر نکھوت پروردگار، میٲنِس عیالس لاگہِ بال بچھ ذاتِ پاکہِ حضرت اللہ۔ چھِ آمٕتۍ عٲش ہٮ۪تھ بردر خدایا، ژےٚ روٚس اسہِ ما چھُ کانٛہہ یاور خدایا، ژےٚ روٚس اسہِ ما چھُ کانٛہہ یاور خدایا۔ کٔژ نعمتہٕ بوزوٕ تُہۍ؟ زٕ۔ گۄڈٕنِچ نعمت اسلام، دوٚیِم نعمت بقدرِ ضروٗرت تھایس رزق بہم۔ کٔژ نعمتہٕ گٔے؟ ترٛیٚیِم تہِ بوٗزِو۔ وقنعه الله بما آتاه۔ ترٛیٚیِم نعمت دِیَس رۄب، یہِ رۄب سوزٮ۪س تتھ پٮ۪ٹھ گژھٮ۪س اطمینان۔ کیٛازِ دُنیاہن چھَنہٕ کٲنٛسہِ یٔڈ کھٲڑمٕژ، کھٲڑمٕژ چھَنا؟ رۄپَے بَنہِ 2، 2 بَنن تہٕ 4، 4 بَنن تہٕ 8۔ یہِ کوٚتام چھُ ژھانڈان اِنسان؟ ألهاكم التكاثر حتى زرتم المقابر۔ تُہۍ پٔرِو قرآنِ مجیٖد ترجمہٕ سان، تُہۍ وٕچھِو لطف کیٛاہ چھُ، مزٕ کیٛاہ چھُ، سکوٗن کیٛاہ چھُ۔ تَوَے اوسُس بہٕ عاشق صٲبس سۭتۍ کتھ کران۔ أسۍ ہا کھالو آز انشاءاللہ تاج تہِ مسجد شریفس انشاءاللہ۔ مگر ییٚلہِ أسۍ آیندٕ یِمو، ییٚتہِ گژھِ آسُن شاندار تہٕ جاندار درسگاہ چلان۔ دٔپِو انشاءاللہ۔ انشاءاللہ ییٚتِکۍ مُسلمان کرن أزکے پٮ۪ٹھ، تاج تہِ کھالو مسجد شریفس، مگر درسگاہ خٲطرٕ کرن رٮ۪تس منٛز اکھ گرٕ وول 500 رۄپیہِ بجٹ پیش، صرف 500۔ کٔرِوا؟ پنُن وۄستاد أنِہُن، بچہِ بچی پرنٲیہُکھ، تِم ییٚلہِ قرآنِ مجیدُک ترجمہٕ پرن، تِہنٛدٮ۪ن تہٕ سانٮ۪ن لوسمٕژن چشمن انہِ گاش ذاتِ پاکہِ حضرت اللہ۔ دپان، ترٛیٚیِم نعمت گٔے، یہِ رۄب سوزِ، تتھ پٮ۪ٹھ گژھِ آسُن اطمینان، قناعت۔ کیازِ یہِ دُنیا چھُ تیوٗت حسیٖن و جمیٖل، یہِ چھُ توٚتتھ تامتھ دپان بیٚیہِ، هل من مزید، هل من، کوٚتتھ تامتھ؟ ألهاكم التكاثر۔ ہتا میانہِ بندا، ہتا شیخ پورِ کہِ مسلمانا، ہتا ژیرٕ پورِ کہِ مسلمانا، شانگسہِ کہِ مسلمانا، کریرِ کہِ مسلمانا، رۄب دپان، ہلاک کوٚرُکھ ژٕ زیادٕ زیادٕ چاہت۔ اکھ مکان بنوو دوٚیِم، دوٚیِم بنوو ترٛیٚیِم، زٕ دُکان بنٲے ترٛیٚیِم دُکان، یٔڈ کھٔژٕے نہٕ زٕے، کوٚتتھ تام؟ حتى زرتم المقابر، یوٚتام واتناونہٕ آو کوٚت؟ قبرستانن کُن۔ اتہِ چھُنہٕ صیغہ واحد کینٛہہ، اتہِ چھُ جمع۔ مقبر گوٚو واحد، مقابر گوٚو جمع۔ رۄب دپان، ژٕ پر، پتہٕ وٕچھ یتھ کائناتس منٛز ییٖتۍ قبرستان، یِمن تہِ کھٔژ نہٕ یٔڈٕے، ژےٚ کتہِ کھسی یٔڈ؟ تِم تہِ گٔے ارمان ہٮ۪تھ۔ ہزاروں خواہشیں ایسی، ہزاروں خواہشیں ایسی کہ ہر خواہش پہ دم نکلے، بہت نکلے میرے ارمان، لیکن پھر بھی کم نکلے۔ رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. چھُکھے سٲلِک یہِ چھے وتھ، رٹُن گژھِ فرض سُنت۔ چھُکھے سٲلِک یہِ چھے وتھ، رٹُن گژھِ فرض سُنت۔ جزا اتھ باغِ جنت، رٹُن گژھِ فرض سُنت۔ جزا اتھ باغِ جنت، رٹُن گژھِ فرض سُنت۔ جدا ییٚلہِ ماسِوا گوٚو، کُنُے اللہ ژےٚ تس تھوو۔ جدا ییٚلہِ ماسِوا گوٚو، کُنُے اللہ ژےٚ تس تھوو۔ چھُ اَمہِ کُے ناو وحدت، رٹُن گژھِ فرض سُنت۔ چھُ اَمہِ کُے ناو وحدت، رٹُن گژھِ فرض سُنت۔ چھُ سُے معبوٗدِ وٲحِد، کٔرِن مبعوث شٲہِد۔ چھُ سُے معبوٗدِ وٲحِد، مبعوث شٲہِد تہِ گوٚو نوٗرِ نبوت، رٹُن گژھِ فرض سُنت تہِ گوٚو نوٗرِ نبوت، رٹُن گژھِ فرض سُنت۔ چھُ مذہب دار افسر، سُہ مرشد سون رہبر۔ چھُ مذہب دار افسر، سُہ مرشد سون رہبر۔ نبی باشان شوکت، رٹُن گژھِ فرض سُنت۔ نبی باشان شوکت، رٹُن گژھِ فرض سُنت۔ چھُکھے مرد مسلمان، خدایس انت ایمان۔ چھُکھے مرد مسلمان، خدایس انت ایمان۔ کری کیٛاہ ہارِ پربت، رٹُن گژھِ فرض سُنت۔ کری کیٛاہ ہارِ پربت، رٹُن گژھِ فرض سُنت۔ ونان ہر بار انور صحابن پیروی کر۔ ونان ہر بار انور صحابن پیروی کر۔ بنُن تائب زِ بدعت، رٹُن گژھِ فرض سُنت۔ بنُن تائب زِ بدعت، رٹُن گژھِ فرض سُنت۔ جزا اتھ باغِ جنت، رٹُن گژھِ فرض سُنت۔ واجب الاحترام ناظم تبلیغ و صدر تحصیل جمعیت اہل الحدیث ضلع اسلام آباد و تحصیل شانگس، ناظم تبلیغ جمعیت اہل حدیث تحصیل شانگس، سامعین محترم و مکرم، اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس کُن ٲسِن تمام قسمٕکۍ تسبیحات، تہلیلات، تمجیدات۔ درود و سلام ٲسِن سارنٕے پیغمبرانِ عظام علیہم الصلوۃ والسلامن بالعموم، بالخصوص ییٚمہِ اُمت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر تُہۍ ریکارڈ کٔرِو، مگر لایو کرِ نہٕ کانٛہہ۔ اگر کانٛہہ لایو چھُ کٔرِتھ، سُہ کرِ بند، کیازِ لایو چھُنہٕ اجازتھٕے، نہ جماعتُک، نہ میون، نہ ذمہ دارن ہُنٛد۔ ریکارڈ کٔرِو، تۄہہِ چھُنہٕ کٕہٕنۍ حرجہِ۔ البتہ اگر کانٛہہ لایو کٔرِو امہِ پتہٕ تہِ تُہۍ، تیٚلہِ کیٛاہ اجر زیٖنِو تُہۍ، یُس امہِ پتہٕ میانہِ وننہٕ پتہٕ تہِ خیانت کرِ؟ اس لیے تھٲیزیو خیال، لایو کٔرزیو نہٕ کٕہٕنۍ، امہِ سۭتۍ گٔژھِو گۄناہ گار۔ اللہ تعالیٰ بچٲیِن گۄناہ گار گژھنہٕ نِش۔ آمین۔ أسۍ چھِ خۄش قسمت، أسۍ چھِ رۄبس ٹٲٹھۍ، اسہِ سۭتۍ چھُ رۄب کران محبت۔ پٔرِو الحمدللہ۔ دلیل مسند احمد کہِ حوالہٕ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، کینٛہہ آسن میٲنۍ پٲٹھۍ نرِ مزوٗر، کینٛہہ آسن میٲنۍ پٲٹھۍ زمیٖندار، کینٛہہ آسن میٲنۍ پٲٹھۍ عیال بار، کینٛہہ آسن یِم زن BPLس سۭتۍ آسن، کینٛہہ آسن یِمن زن مُشکِلی سان آسہِ پنُن گُزارٕ گژھان، کینٛہہ آسن یِمن بعدے آسہِ پنُن عیال پکناونہٕ خٲطرٕ قرض تہِ پٮ۪وان ہیوٚن۔ اللہ تعالیٰ کٔرنو تُہنٛدِس تہٕ میٲنِس قرضس نکھوٗر۔ آمین۔ مگر امہِ پتہٕ تہِ چھِ أسۍ خۄش قسمت۔ ادٕ چھِ أسۍ زمیٖندار، ادٕ چھِ أسۍ مزوٗر، ادٕ چھِ أسۍ مقروض۔ أسۍ چھِ خۄش قسمت۔ دلیل دِژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمون، ان اللہ یؤتی الدنیا من یحب ومن لا یحب۔ یُتھ نہٕ دھوکہٕ لگی میانہِ اُمتیا، یُتھ نہٕ نماز پٔرِتھ مایوس سپدکھ، یُتھ نہٕ توحید اپنٲیِتھ مایوس سپدکھ۔ دپکھ، بہٕ چھُس نماز تہِ پران، مےٚ کیازِ کمزوری؟ ہُنے نمازٕے پران، أمِس ہے پھِرِ پھِرِ، اکہِ دۄہ اکھ گٲڑۍ، بیٚیہِ دۄہ بیٛاکھ گٲڑۍ، أمِس ہے ییٖژاہ دولت، أمِس ہے ییٖتیٛاہ دینار، أمِس ہے ییٖتیٛاہ درہم۔ ژٕ تہٕ بہٕ امہِ ششہٕ پنجہِ منٛز نٮ۪بر کٔڑمٕتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، یہِ چھُے نہٕ معیار۔ رب چھُے دِوان دُنیا تٔمِس تہِ، ییٚمِس ٹوٹھ چھُ تھاوان۔ ییٚمِس نہٕ ٹوٹھ تھاوان، تٔمِس تہِ بعضے دِوان۔ بعضے چھُ سانہِ کھۄتہٕ زیادٕ دِوان۔ دِوان چھُس نا؟ ییٚمِس نہٕ رب ٹوٹھ تھاوان، تٔمِس تہِ چھُ دُنیا دِوان۔ ییٚمِس رب ٹوٹھ تھاوان، تٔمِس چھِ بعضے دُنیاہَس منٛز کمزوری تہِ روزان۔ مگر یُتھ نہٕ تُہۍ یہِ کمزوری لٔبِتھ پنُن پان کٔرِو دینی معاملاتن منٛز مایوسی منٛز پیش، یُتھ نہٕ تُہۍ نمازو نِش روگردٲنی کٔرِو، امہِ پتہٕ مےٚ کیٛاہ درٛاو نعوذ باللہ نمازو منٛز، چھُنہ شیطان منٛز وسوسہٕ ترٛاوان۔ ژےٚ ووتُے 40 ؤری نماز پران، ژےٚ نے مکانٕے چھُے وٕنہِ۔ ژےٚ ووتُے 40 ؤری نماز پران، ژےٚ نے وٕنہِ دینارٕے چھے، درہمٕے چھے، ژٕ کتھ چھُکھ نماز پران؟ یُتھ نہٕ شیطان دھوکہٕ دی۔ کیازِ؟ ان الشیطان عدو لکم فاتخذوہ عدوا۔ اے میانہِ بندہ، یہِ شیطان چھُے چون نوٚن دشمن، یہِ چھُے واریاہو طریقو دھوکہٕ دِوان۔ یہِ چھُے واریاہو طریقو صراط مستقیم نِش ڈالنٕچ کوٗشش کران، کیازِ ییٚمہِ ساتہٕ یہِ دُتکارس تہٕ پھٹکارس منٛز اننہٕ آو، ییٚلہِ نہٕ أمۍ رب العالمین سٕنٛدِس حُکمس کٔر اطاعت، ییٚلہِ أمِس وننہٕ آو، اسجدوا لآدم، آدم صٲبس برونٛہہ کنہِ گژھ سجدٕ ریز۔ أمۍ ووٚن، نہ، نہ، بہٕ چھُس نہٕ میٚژِ سجدٕ کرن وول۔ انی خلقتنی من نار وخلقتہ من طین۔ اے ربا، یہِ چھُتھ کوٚرمُت یہِ بشر میٚژِ نِش پٲدٕ، بہٕ چھُس نارس نِش پٲدٕ کرنہٕ آمُت۔ نار چھُنہٕ میٚژِ نِش جُکان۔ ربن فرمووُس، وس وۄنۍ امہِ مدٕ۔ ژٕ اوسُکھ مےٚ تھوٚومُت فرشتن ہٕنٛدِس صفس منٛز، ییٚلہِ ژےٚ حُکمس کٔرٕتھ عدولی، وۄنۍ کیٛاہ گوکھ ژٕ؟ وۄنۍ گوکھ ژٕ من الرجیم۔ رجیم گوٚو یُس مردود، رجیم گوٚو یُس ریجیکٹڈ ون، رجیم گوٚو ییٚمِس دُتکار، رجیم گوٚو ییٚمِس پھٹکار۔ یۄس رکعت أسۍ پرو، نماز چھِنہ أسۍ لاگان، ژور رکٲژ واجِنۍ نماز، ترٛےٚ رکٲژ واجِنۍ نماز چھِنہ لاگان۔ نماز لاگنہٕ وِزِ چھِ أسۍ دعایہِ استفتاح پتہٕ رب العالمینس أمۍ سٕے مردود شیطانس نِش گۄڈٕ پناہ منگان۔ گۄڈٕ چھِ پران، اللہم باعد بینی و بین خطایای کما باعدت بین المشرق والمغرب الی الاخر۔ یا پران کانٛہہ بوے، سبحانک اللہم و بحمدک وتبارک اسمک وتعالی جدک ولا الہ غیرک۔ یا پران کانٛہہ بوے، انی وجہت وجہی للذی فطر السماوات والارض حنیفا وما انا من المشرکین۔ ان صلاتی ونسکی ومحیای ومماتی للہ رب العالمین۔ لا شريك له وبذلك أمرت وأنا من المسلمين۔ یا پرن گُلۍ زٕ گٔنڈِتھ کانٛبوے، الله أكبر كبيرا والحمد لله كثيرا وسبحان الله بكرة وأصيلا۔ بہٕ چھُس اشارٕ کران تاکہ تُہۍ ہیٚچھِو۔ یۄس یہِ ثنا چھَنا، سبحانك اللهم وبحمدك وتبارك اسمك وتعالى جدك ولا إله غيرك، امیُک رواج چھُ زیادٕ برصغیرس اندر۔ کتہِ؟ برصغیرس اندر۔ تکبیر تحریمہ کرنہٕ پتہٕ، گُلۍ زٕ گنڈنہٕ پتہٕ چھِ واریاہ دعا آمٕتۍ۔ تِم سٲری دعا گژھن میٲنۍ گوٚبرۍ کرٕنۍ یاد۔ منٛزٕ گژھِ پرُن، اللهم باعد بيني وبين خطاياي كما باعدت بين المشرق والمغرب إلى الآخر۔ منٛزٕ گژھِ پرُن، الله أكبر كبيرا والحمد لله كثيرا وسبحان الله بكرة وأصيلا۔ منٛزٕ گژھِ پرُن، سبحانك اللهم وبحمدك وتبارك اسمك وتعالى جدك ولا إله غيرك۔ منٛزٕ گژھِ پرُن، إني وجهت وجهي للذي فطر السماوات والأرض حنيفا وما أنا من المشركين إلى الآخر۔ امہِ پتہٕ چھِ أسۍ ہیٚچھنٲومٕتۍ دیٖنن۔ امہِ پتہٕ پٔرۍزیو، أعوذ بالله من الشيطان الرجيم۔ کیازِ یہِ چھُ خطرناک دشمن۔ أمۍ چھُ رب العالمینس ووٚنمُت، اے میانہِ رب، وۄنۍ وولتھتھ ژےٚ بہٕ ییٚمہِ مدٕ۔ قال فأنظرني إلى يوم يبعثون۔ وۄنۍ چھِ میٲنۍ اکھ درخواست۔ یہِ کٔمۍ چھُ ترٛوومُت درخواست؟ شیطانن۔ تُہۍ تھٲیزیو توجہ۔ کٔمۍ ترٛوومُت؟ کیٛاہ ووٚنمُت شیطانن؟ پروردگارا، وۄنۍ تھاو مےٚ زِندٕ برابر یوٚتام ژٕ قیامت کرکھ بپا، یوٚتام ژٕ صوٗر پھوٗکناین حضرت اسرافیل علیہ السلام۔ یُتھُے لُکھ گژھن قبرو اندر دوبارٕ کھڑا، توٚتام دِ مےٚ شیطانس زندگی۔ قال إنك من المنظرين۔ کتھ ژےٚ گٔیی توٚتام مہلت، ژٕ گوٚکھ توٚتام زندٕ، کرکھ کیٛاہ؟ أمۍ کیٛاہ ووٚن؟ قال، بہٕ چھُس شیطان کران وعدٕ، لأقعدن لهم صراطك المستقيم۔ پروردگارا، یُس یہِ انسان سبب بنیو میانہِ ییٚمہِ دُتکارُک تہٕ پھٹکارُک تہٕ رجیم بننُک، بہٕ چھُسے وعدٕ کران، أمِس انسانس یِمے بہٕ صراط مستقیم نِش ٹھرِ۔ أمِس یِمے بہٕ من بين أيديهم ومن خلفهم وعن أيمانهم وشمائلهم ولا تجد لك من الشاكرين۔ أمِس یِمے بہٕ دٔچھِنۍ کھووُرۍ پٔتۍ برٛونٛٹھۍ، یِمو منٛز بنن اکثر ناشُکر گزار۔ لہذا مسلمانو، بار بار رب العالمینس کرُن زارٕ پار، پروردگار، مےٚ دِ شیطان سٕنٛدِ حملہٕ نِش نجات۔ واریاہ گوٚبرۍ چھِ پریشان، تِم تھاون نسخہٕ یاد۔ مولوی صٲب، أسۍ حض وسوسو کھیٚمٕتۍ۔ مولوی صٲب، اَسہِ حض بُرٕ خیالات یِوان۔ مولوی صٲب، اَسہِ حض شیطان حملہٕ کران۔ مولوی صٲب، بہٕ نہ حض با اخلاق بنان۔ مولوی صٲب، مےٚ حض بد اخلٲقی نال ولان۔ مولوی صٲب، مےٚ حض بُرٕ خیالات یِوان۔ قرآن مجیدن دیُت نسخہٕ، دوٚپُن، ییٚمِس یہِ آسہِ گژھان، سُہ گژھِ بار بار پرُن، رب إني أعوذ بك من همزات الشياطين وأعوذ بك أن يحضرون۔ یہِ نسخہٕ تھٲیزیو تُہۍ یاد۔ رب إني أعوذ بك من همزات الشياطين وأعوذ بك أن يحضرون۔ شیطان چھُ منٛزٕ دپان، وٕچھِو، یوٚت کال ووتُے نماز پران، اجتماعن گژھان، تلاوت کران، وٕچھ، گرس تہِ چھے نہٕ برابر دی گژھان، وٕچھ، یِم نافرمان تِمن پھِرِ پھِرِ دیُتمُت، ژےٚ کیٛاہ درٛاوُے نمازو منٛز؟ پٔرِو أعوذ بالله من الشيطان الرجيم۔ رب دپان، یہِ چھُنہٕ معیار۔ کٲنٛسہِ آسہِ مےٚ دیُتمُت دُنیا، یہِ دُنیا دیُت مےٚ قارونس تہِ، یہِ دُنیا دیُت مےٚ فرعونس تہِ، یہِ دُنیا دیُت مےٚ ہامانس تہِ، یہِ دُنیا دیُت مےٚ نمروٗدس تہِ۔ مگر ژےٚ تہٕ مےٚ سۭتۍ چھُ رۄب کران محبت۔ ژٕ تہٕ بہٕ چھِ ٹٲٹھۍ رۄبس۔ کیازِ چھِس ٹٲٹھۍ؟ وَإِنَّ الدِّينَ لَا يُؤْتَى إِلَّا مَنْ أَحَبَّ۔ یہِ دیٖن چھُنہٕ تس بغٲر کٲنٛسہِ دِوان پروردگار، ییٚمِس نہٕ محبت چھُ کران پروردگار، ییٚمِس کلمہ اسلام، ییٚمِس دیٖنِ ایمان، ییٚمِس پروردگارن اسلامُک نوٗر چھُ کوٚرمُت عطا، أمِس چھُ بیٖن ثبوت، مےٚ سۭتۍ چھُ محبت کران پروردگار۔ پتہٕ بہٕ نڑِ مزوٗر چھُسا، پتہٕ بہٕ گُجر بستی منٛز چھُسا بسان، پتہٕ بہٕ کٲشِر بستی منٛز چھُسا بسان، پتہٕ بہٕ بیٚیہِ کُنہِ علاقس چھُسا بسان، مگر مےٚ چھُ دیٖن، بہٕ چھُس سرمایہ دار، بہٕ چھُس سرمایہ دار۔ اللہ تعالیٰ ہن چھُ مےٚ کیٛاہ کوٚرمُت عطا؟ دیٖن کوٚرمُت عطا۔ چھُ سُے حاکم بحکمِ خود یگانہ۔ مولوی انور ونان أکِس جایہِ رحمت اللہ علیہ، دپان چھُ سُے حاکم بحکمِ خود یگانہ، بیٚکِس کُن تس شراکت شوٗبیا دانا۔ چھُ سُے اللہ، مےٚ تٔمۍ سٕنٛزٕے چھم دِلس آش۔ راتھ تہِ تٔمۍ سٕے سۭتۍ رِشتہٕ، از تہِ تٔمۍ سٕے سۭتۍ رِشتہٕ، پگاہ تہِ روزِ تٔمۍ سٕے سۭتۍ رِشتہٕ، انشاءاللہ۔ چھُنا؟ کٔمِس سۭتۍ رِشتہٕ؟ پننِس رۄبس سۭتۍ۔ سُے چھُ میانہِ وِرگٔمژِ نایہِ تار دِنہٕ وول، سُے چھُ مےٚ غُربت دوٗر کرن وول، سُے چھُ مےٚ لاچٲری دوٗر کرن وول، سُے چھُ مےٚ قرض دار ٲسِتھ قرضس نکھوت کرن وول۔ چھُ سُے اللہ، مےٚ تٔمۍ سٕنٛزٕے چھم دِلس آش۔ تٔمی اوٚنم یِمن دِلچن أچھن گاش۔ یِم أچھ آسہٕ واریاہن نابینا، مگر دِل اوسُکھ گاشدار۔ از چھِ واریاہن یِم أچھ یَلَے، مگر دِل چھُکھ اوٚن۔ دِل چھُکھ گریجویشن کٔرِتھ، MSc کٔرِتھ، ڈبل سٹار ٲسِتھ، گیزٹڈ ٲسِتھ، توحیٖد چھُکھ نہٕ فِکرِ توٚرمُت کینٛہہ۔ کُنٮ۪ر چھُکھ نہٕ فِکرِ توٚرمُت۔ کُلٮ۪ن جُکن، متٮ۪ن جُکن، مژن جُکن، کمن کمن جاین چھِ تِم پنُن سر جُکاوان۔ یپٲرۍ چھُ بیٛاکھ ان پڑھ، یہِ چھُ ونان، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ یپٲرۍ چھُ بیٛاکھ ان پڑھ، یہِ چھُ صرف تہٕ صرف پروردگارس جُکن وول۔ توے ووٚن مولوی صٲبن، چھُ سُے اللہ، مےٚ تٔمۍ سٕنٛزٕے چھم دِلس آش۔ تٔمی اوٚنم یِمن دِلچن أچھن گاش۔ پروردگارا، یہِ گاش تھٲوزِ سٲنِس عیالس محفوٗظ، سانٮ۪ن اولادن محفوٗظ، ونن والٮ۪ن محفوٗظ، بوزن والٮ۪ن محفوٗظ، چشمن ہُنٛد گاش تہِ تھٲوزِ ٲخری ساعتس تام محفوٗظ، کۄٹھٮ۪ن ہُنٛد ہوش تہِ تھٲوزِ ٲخری ساعتس تام محفوٗظ، بینٲیی تھٲوزِ محفوٗظ، کۄٹھٮ۪ن تھٲوزِ ہوش باقٕے، پانس بغٲر تھٲوزِ نہٕ کٲنٛسہِ ہُنٛد محتاج۔ مٲلِس ماجہِ ہٕنٛدِ ذٔریعہٕ دِزِ آزمٲیشہِ نِش نجات۔ یِم تہِ تھٲوزٮ۪کھ، یوٚتام زِندٕ تھاوہٮ۪کھ، توٚتام تھٲوزٮ۪کھ پننہِ گاشہِ، پننہِ کۄٹھِ۔ تِہنٛدِ ذٔریعہٕ کٔرزِ نہٕ مےٚ نوتوانس تہٕ یِمن نوتوانن امتحان۔ آمین۔ تٔمی اوٚنم یِمن دِلچن أچھن گاش۔ مولوی صٲب، مےٚ وَن گاش کیٛاہ گوٚو؟ دوٚپُن، کُنٮ۪ر زونُم اَنٮ۪ر، شِرکُک مےٚ گوٚو دوٗر۔ کُنٮ۪ر زونُم اَنٮ۪ر، شِرکُک مےٚ گوٚو دوٗر۔ توٚگُم زانُن چھِ کیٛاہ، ظُلمت چھُ کیٛاہ نوٗر۔ توٚگُم زانُن چھِ کیٛاہ، ظُلمت چھُ کیٛاہ نوٗر۔ صحیح مسلم، کتاب الزکوٰۃ، راوی عبداللہ بن عمرو ابن العاص، سٲری پٔرِو رضی اللہ عنہما۔ یِم ٲسۍ دۄشوے مٲلۍ پٔتھٕر صحابی، عبداللہ تہِ تہٕ عمر تہِ۔ البتہ عاص اوس نہٕ صحابی کینٛہہ۔ یِم فرماوان، مےٚ بوٗز از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم فرماوان، قد افلح، یہِ چھُ فعل ماضیَس پٮ۪ٹھ قد۔ یِمو عربی پوٚرمُت آسہِ، تِمن چھُ معلوم، امہِ پتہٕ چھُنہٕ شک شُبہٕچ گُنجٲیش۔ فرماوان رسول اللہ صلی اللہ علیہ وسلم، قد افلح، بتحقیق گوٚو کامیاب۔ کرُن از یہِ جماعت کامیاب، کرُن سون اہل و عیال کامیاب، کرُن ونن وول، بوزن وول کامیاب، کر دنیاوی کامیابی تہِ عطا، کر اخروی کامیابی تہِ عطا، کر دنیاوی خوشحالی تہِ عطا، کر اخروی سرخرویی تہِ عطا۔ دنیاہس اندر تہِ مہٕ تھاو پانس بغٲر کٲنٛسہِ ہُنٛد محتاج۔ اسہِ نرِ مزوٗرن کر پننہِ ڈیرٕ سیٖری عطا، اسہِ عیال بارن کر پننہِ ڈیرٕ سیٖری عطا۔ پروردگار، سٲنِس کم زیننس کر برکت عطا۔ اسہِ دِ دادیو نِش نجات، اسہِ دِ حٲدثاتو نِش نجات، اسہِ دِ وٲرِداتو نِش نجات، اسہِ دِ مصیبتو نِش نجات۔ اسہِ کر سکوٗن عطا، اسہِ کر امن عطا، اسہِ کر قرار عطا، اسہِ کر کامیٲبی تہٕ کامرٲنی عطا۔ آمین۔ قد افلح، بتحقیق گوٚو کامیاب کُس؟ ییٚمِس ترٛےٚ نعمژٕ۔ کٔژ؟ اللہ تعالیٰ کٔرِن یتھ جماعتس یِم ترٛٮ۪شوَے عطا۔ آمین۔ گۄڈٕنیتھ، قد افلح من اسلم۔ گۄڈٕنیُک صفت، ییٚمِس رۄبن ہوش سنبھالنہٕ پتہٕ، ییٚمِس رۄبن ہوش سنبھالنہٕ پتہٕ، ییٚمِس رۄبن دُنیاہس منٛز یِنہٕ پتہٕ اسلامُک نوٗر چھُ کوٚرمُت عطا۔ ییٚمِس اسلام کوٚرمُت رۄبن عطا، سُہ گوٚو کامیاب۔ پٔرِو الحمدللہ۔ امہِ کھۄتہٕ چھا بٔڑ کانٛہہ دولت؟ امی اسلامن کٔرۍ از ژٔنٛدٕروارِ دۄہ أسۍ جامع اہل حدیث شیخ پوٗرِس اندر جمع۔ یہِ چھُ اسلامٕے۔ لُکھ آسن وٕنکیٚنس پننِس پننِس کارس منٛز آوٕرۍ، مگر أسۍ آیہِ امی اسلامن أنۍ أسۍ پننِس یتھ رۄب سٕنٛدِس گرس اندر۔ دوٚپُن، از گٔژھِو تُہۍ مےٚ بوزنہٕ خٲطرٕ جمع، مےٚ ہیٚچھنہٕ خٲطرٕ۔ رۄب دپان، کامیاب گوٚو سُہ، ییٚمِس کیٛاہ کوٚر رۄبن عطا؟ اسلام۔ اسلامس سۭتۍ سۭتۍ کٔرنس بیٛاکھ نعمت تہِ عطا۔ ورزق کفافا، بیٚیہِ کوٚرنس بقدر ضروٗرت رزق عطا۔ یوٗتاہ عیالس ضروٗرت، رزقہٕ خٲطرٕ تہِ تھووُن نہٕ پانس بغٲر کٲنٛسہِ۔ اوے گژھِ اکثر یہِ دعا منٛگُن۔ کُس دعا؟ یُس حضرت انس اوس ونان، سٲری پٔرِو رضی اللہ عنہ۔ رسول اللہ صلی اللہ علیہ وسلم اوس کثرت سان یہِ دعا پران، ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔ یہِ دعا گژھِ کثرت سان پرُن، وتہِ پکان پکان۔ یہِ گژھِ وظیفہٕ نیُن پنُن بنٲیِتھ۔ کیٛاہ گژھِ بناوُن؟ وظیفہٕ۔ وتہِ پکان پکان، ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔ ربا، بہٕ چھُسے وتہِ پکان پکان تہِ کران دعا، مےٚ کر دُنیاہس اندر تہِ بہتری عطا، مےٚ کر آخرتس اندر تہِ بہتری عطا، مےٚ بچاو از نارِ۔ دُنیاہس منٛز تہِ تھٲوزٮ۪م نہٕ پانس بغٲر کٲنٛسہِ ہُنٛد محتاج۔ کیازِ؟ دُنیاہس اندر اگر بہٕ غریب آسہٕ، مےٚ دِیَن پامہٕ۔ ییٚلہِ مےٚ وۄنۍ توحیٖد آسہِ، اگر توحیٖد ٲسِتھ بہٕ غریب اوسُس، تیٚلہِ چھِ مےٚ واریاہ پامہٕ برداش۔ بہٕ چھُسٕے نہٕ بیٚیِس نِش اتھٕ دارن وول، بہٕ چھُسٕے نہٕ بیٚیِس نِش منگن وول۔ کیازِ؟ اگر کانٛہہ دی تہِ کینٛہہ، پتہٕ لاگہِ پامن۔ اگر وقتی طور کانٛہہ مدد تہِ کرِ، یہِ چھُ شٲعرن ووٚنمُت أمِس۔ اگر کانٛہہ دی تہِ کینٛہہ، پتہٕ لاگہِ پامن۔ مدد پنُن مےٚ کر پیہم خدایا، مدد پنُن مےٚ کر پیہم خدایا۔ بیٛاکھ دُعا تہِ چھُ۔ قیامت دۄہ گوٚژھ اَسہِ رٲزۍ آسُن۔ قیامت دۄہ گوٚژھ اَسہِ رٲزۍ آسُن۔ تہٕ چاوُن گوٚژھ نبی کوثر خدایا۔ تہٕ چاوُن گوٚژھ نبی کوثر خدایا۔ بیٛاکھ دُعا۔ جگر گٔے چاک، سیٖنہٕ زخمی گٔمٕتۍ۔ حالات وٕچھِو حض۔ یِم حالات آز چھِ، گریلو حالات، بچن ہٕنٛدۍ حالات، عرب و عجمٕکۍ حالات، زخمی چھا؟ یہِ چھُ شٲعر ونان، دپان چھُس، جگر گٔے چاک، زخمی اسہِ سیٖنہٕ گٔمٕتۍ۔ پلو سٲری ژٕ کر مرہم خدایا، پلو سٲری ژٕ کر مرہم خدایا۔ چھِ آمٕتۍ آش ہٮ۪تھ بردر خدایا۔ دَپان ژےٚ چھے پتہ أزِچ اصطلاح، أزکِس دۄہس چھِ ونان ورکنگ ڈے۔ کیٛاہ چھِس ونان؟ مگر اسہِ ترٛووُے پنُن کامہِ دۄہ۔ پروردگارا، یِمو مزوٗرو ترٛووُے پنُن کامہِ دۄہ۔ کمہِ خٲطرٕ؟ یِمن چھِ آش تہٕ وۄمید۔ یہِ کامہِ دۄہ ترٛاونس بدل کاسہِ مےٚ آز غربت پروردگار، لاچٲری پروردگار، میٲنِس قرضس کٔرۍ ضروٗر نکھوت پروردگار، میٲنِس عیالس لاگہِ بال بچھ ذاتِ پاکہِ حضرت اللہ۔ چھِ آمٕتۍ آش ہٮ۪تھ بردر خدایا، ژےٚ روٚس اسہِ ما چھُ کانٛہہ یاور خدایا، ژےٚ روٚس اسہِ ما چھُ کانٛہہ یاور خدایا۔ کٔژ نعمتہٕ بوزوٕ تُہۍ؟ زٕ۔ گۄڈٕنِچ نعمت اسلام، دوٚیِم نعمت بقدرِ ضروٗرت تھایس رزق بہم۔ کٔژ نعمتہٕ گٔے؟ ترٛیٚیِم تہِ بوٗزِو۔ وقنعه الله بما آتاه۔ ترٛیٚیِم نعمت دِیَس رۄب، یہِ رۄب سوزٮ۪س تتھ پٮ۪ٹھ گژھٮ۪س اطمینان۔ کیٛازِ دُنیاہن چھَنہٕ کٲنٛسہِ یٔڈ کھٲڑمٕژ، کھٲڑمٕژ چھَنا؟ رۄپے بنہِ 2، 2 بنن تہٕ 4، 4 بنن تہٕ 8۔ یہِ کوٚتام چھُ ژھانڈان انسان؟ الہاکم التکاثر حتی زرتم المقابر۔ تُہۍ پٔرِو قرآنِ مجیٖد ترجمہٕ سان، تُہۍ وٕچھِو لطف کیٛاہ چھُ، مزٕ کیٛاہ چھُ، سکوٗن کیٛاہ چھُ۔ توے اوسُس بہٕ عاشق صٲبس سۭتۍ کتھ کران، أسۍ ہا کھارو آز انشاءاللہ تاج تہِ مسجد شریفس انشاءاللہ، مگر ییٚلہِ أسۍ آیندٕ یِمو، ییٚتہِ گژھِ آسُن شاندار تہٕ جاندار درسگاہ چلان۔ دٔپِو انشاءاللہ۔ انشاءاللہ ییٚتِکۍ مسلمان کرن أزکے پٮ۪ٹھ، تاج تہِ کھالو مسجد شریفس، مگر درسگاہ خٲطرٕ کرن رٮ۪تس منٛز اکھ گرٕ وول 500 رۄپیہِ بجٹ پیش، صرف 500۔ کٔرِوا؟ پنُن وۄستاد أنِہُن، بچہِ بچی پرنٲیہُکھ، تِم ییٚلہِ قرآنِ مجیدُک ترجمہٕ پرن، تِہنٛدٮ۪ن تہٕ سانٮ۪ن لوسمٕژن چشمن أنہِ گاش ذاتِ پاکہِ حضرتِ اللہ۔ دپان، ترٛیٚیِم نعمت گٔے، یہِ رۄب سوزِ، تتھ پٮ۪ٹھ گژھِ آسُن اطمینان، قناعت۔ کیازِ یہِ دُنیا چھُ تیوٗت حسیٖن و جمیٖل، یہِ چھُ توٚتتھ تامتھ دپان بیٚیہِ، هل من مزید، هل من، کوٚتتھ تامتھ؟ ألهاکم التکاثر۔ ہتا میانہِ بندا، ہتا شیخ پورکہِ مسلمانا، ہتا ژیرٕ پورکہِ مسلمانا، شانگسٕکہِ مسلمانا، کریرکہِ مسلمانا، رۄب دپان، ہلاک کوٚرُکھ ژٕ زیادٕ زیادٕ چاہت۔ اکھ مکان بنوو دوٚیِم، دوٚیِم بنوو ترٛیٚیِم، زٕ دُکان بنٲے ترٛیٚیِم دُکان، یٔڈ کھٔژٕے نہٕ زٕے، کوٚتتھ تام؟ حتیٰ زرتم المقابر، یوٚتام واتناونہٕ آو کوٚت؟ قبرستانن کُن۔ اتہِ چھُنہٕ صیغہ واحد کینٛہہ، اتہِ چھُ جمع۔ مقبر گوٚو واحد، مقابر گوٚو جمع۔ رۄب دپان، ژٕ پر، پتہٕ وٕچھ یتھ کائناتس منٛز ییٖتۍ قبرستان، یِمن تہِ کھٔژ نہٕ یٔڈٕے، ژےٚ کتہِ کھسی یٔڈ؟ تِم تہِ گٔے ارمان ہٮ۪تھ۔ ہزاروں خواہشیں ایسی، ہزاروں خواہشیں ایسی کہ ہر خواہش پہ دم نکلے، بہت نکلے میرے ارمان، لیکن پھر بھی کم نکلے۔ ہزاروں خواہشیں ایسی کہ ہر خواہش پہ دم نکلے، بہت نکلے میرے ارمان، لیکن پھر بھی کم نکلے۔ ییٚتہِ کھٔژ نہٕ کٲنٛسہِ یٔڈ، مگر رۄب دپان، یہِ چھِ نعمت تٔمِس، ییٚمِس رۄب رۄپیہِ 1000 دۄہس سوزِ، سُہ پرِ شامن الحمدللہ، سُہ پرِ دِگرن الحمدللہ، سُہ پرِ پیشنن الحمدللہ۔ پران چھا؟ کمٕے پہم پران، کمٕے پہم پران۔ حالانکہ وننہٕ اوس آمُت، ییٚلہِ ژٕ الحمدللہ بار بار پرکھ، نسخہٕ تہِ دِتہس تی، بیٚیہِ پھوٚلہ کھٮ۪کھا؟ کھٮ۪مہٕ ہا، مگر مےٚ پوٚر الحمدللہ۔ کٲشِر مزاج حض، کٲشِر تربیت حض۔ بیٚیہِ پھوٚلہ کھٮ۪کھا؟ کھٮ۪مہٕ ہا حض، مگر مےٚ کیٛاہ پوٚر؟ الحمدللہ۔ ہتا پرٛٮ۪تھ کُنہِ مِنٹس پَر الحمدللہ۔ پرٛٮ۪تھ کُنہِ دامس پَر الحمدللہ۔ فرماوان صحیح مسلم کِس حدیثس اندر، والحمد للہ تملأ المیزان۔ یُس پنُن وظیفہٕ بنایہِ، سُہ آسہِ بار بار پران الحمدللہ۔ پگاہ ییٚلہِ ترکرِ پوترس اندر نیکی تہٕ بدی یی وزن کرنہٕ، ییٚمۍ بار بار آسہِ پوٚرمُت الحمدللہ، أمۍ سُنٛد ترکرِ پوتُر ثوابس منٛز وزن دار پیش کرن وول پروردگار۔ یہِ کمیُک وزن آسہِ؟ أمۍ آسہِ بار بار پوٚرمُت دُنیاہس منٛز کیٛاہ؟ الحمدللہ۔ کۄنٛد آیہِ؟ الحمدللہ۔ بتہٕ میوٚنٛڈ تُل؟ الحمدللہ۔ صُبحن ووٚتھ نِندرِ؟ الحمدللہ الذی احیانا بعد ما اماتنا والیہ النشور۔ پتہٕ مۄکلو کھٮ۪تھ، الحمدللہ الذی اطعمنی ھذا ورزقنی من غیر حول منی ولا قوۃ۔ اللہ اکبر۔ فرماوان، یِم ترٛےٚ نعمژٕ ییٚمِس رۄبن دِژ، سُہ گوٚو کامیاب، سُہ گوٚو۔ مگر ییٚمِس وۄنۍ یہِ اللہ تعالیٰ ہن رِزق دیُت، رۄب چھُس دپان، اتھ متعلق تہِ پرٛژھے، صُبحن کرے سوال، ثم لتسألن یومئذ عن النعیم۔ ہتا آسن والیا مبارک۔ مگر خیال ہا تھٲیزِ، امہِ مالٕکۍ چھی واریاہ حقدار، امہِ چانہِ رِزقٕکۍ چھی واریاہ حقدار، امہِ چانہِ دولتٕکۍ چھی واریاہ حقدار۔ تِمن حقدارن ہُنٛد تھٲیزِ خیال، یِم اتھ مالس کٔری حقدار بیان کٔمۍ؟ پروردگارن۔ تِم کم چھِ؟ وفی اموالہم حق معلوم للسائل والمحروم۔ از چھُنہٕ میون یہِ موضوع کینٛہہ، اتھ پٮ۪ٹھ گوٚو کُنہِ ساتہٕ انشاءاللہ۔ سورہ ذاریات چھِ یہِ آیت، مالدارس یِوان وننہٕ، اتھ منٛز چھِ واریاہ حقدار۔ اکھ گٔے تِم یِم اتھٕ چھِ داران، ہمسایگی منٛز آسہِ کانٛہہ غریٖب، سُہ چھُ یِوان برونٛہہ کُن، سُہ ٲسۍزٮ۪ن نہٕ مایوٗس کران۔ بیٛاکھ گوٚو یُس نہٕ یِوان چھُ مگر غریٖب چھُ أنٛدۍ پٔکِس منٛز رشتہٕ دٲری منٛز، تٔمِس ٲسۍزِ واتان، تٔمِس ٲسۍزِ داد رسی کران، تِم تہِ چھِ۔ مگر دیٖن تہِ چھِ، فی سبیل اللہ تہِ چھِ امہِ چانہِ مالُک حقدار۔ از چھُ رۄب دپان، ولہٕ از چھے میٲنۍ مسجد اتھ مالس کینٛہہ تام ژھاران، یُس مال مےٚ دیُتمُت چھُے۔ پگاہ پرٛژھے بہٕ۔ مال ییٚمِس رۄبن دیُتمُت، رۄب پرٛژھِ مالس متعلق زٕ سوال۔ کٔژ سوال؟ حدیث چھُ بوٗزمُت تۄہہِ؟ اتھ حدیثس چھُ راوی ابو برزہ الاسلمی، سٲری پٔرِو رضی اللہ تعالیٰ۔ سنن ترمذیُک حدیث مبارک۔ فرموو، لا تزول قدم عبد۔ پگاہ ییٚلہِ رۄبس نِش ژٕ تہٕ بہٕ واتو، برونٛٹھ پکنُک یی نہٕ اجازت دِنہٕ، حتی یسأل، یوٚتام نہٕ سوال یی کرنہٕ۔ بہٕ ونہٕ نہٕ سٲری سوال، بہٕ ونہٕ زٕ۔ وقت چھُ تیزی سان گُزران، بیٚیِس جایہِ تہِ چھُ واتُن۔ تۄہہِ چھُ یِمو طعامُک انتظام تہِ تھوٚومُت، یِمو امہِ خٲطرٕ محنت مشقت کٔرمٕژ، رضاکارو، یِمو آسوٗدٕ حالو۔ اللہ تعالیٰ کٔرِن یِمن جنت چہِ نعمژٕ عطا، یِمن کٔرِن اللہ تعالیٰ یہِ خدمت پننہِ دربارُک قبول۔ آمین۔ مگر زٕ سوال ونہٕ بہٕ، توٚتام ہیٚککھ نہٕ برونٛہہ پٔکِتھ کینٛہہ، یوٚتام نہٕ دۄن سوالن چھی ضروٗر جواب دیُن۔ چھی دۄیہِ کھۄتہٕ زیادٕ، مگر یِم بہٕ زٕ ونے تِم تہِ بوز۔ فرماوان، زٕ سوال کرِ رۄب مالس متعلق۔ کتھ متعلق؟ مالس متعلق۔ گۄڈٕنیُک سوال آسہِ، وعن مالہ من این اکتسبہ۔ ون سا کمو وتو کمووُتھ؟ بیٚیِس ما کوٚرُتھ ظُلُم؟ بیٚیہِ سٕنٛز لٔڑ ما کھیٚیَتھ؟ بیٚیہِ سُنٛد زٔمیٖن مرلہٕ ما کھیوٚتھ؟ بیٚیِس ما کٔرٕتھ زیادتی؟ کمو وتو کمووُتھ؟ حلال وتہٕ آسہِ یا؟ چھِ حلال وتھ، گوٚو کامیاب۔ حلال چھُ تہٕ گوٚو کامیاب۔ کیازِ رِزق ییٚمِس حرام چھُ گژھان شِکمس منٛز، فرمووُکھ سُہ گژھِ نہٕ جنتس دٲخل کینٛہہ۔ گوٚبرۍ میٲنۍ تھاوان یاد حدیث، لا يدخل الجنة جسد غذي بالحرام۔ سُہ جسم گژھِ نہٕ دٲخل جنت یتھ جسمس پرورش آسہِ گٔمٕژ کمہِ سۭتۍ؟ غذایہِ۔ از یُس مول موج چھُنہ شکایت کران، اولاد چھِ نافرمان، یہِ چھُ مٲلِس ماجہِ خطا۔ کیازِ أمۍ چھُ دیُتمُت غذایہِ حرام کمن؟ بچن، اولادن۔ بیٚیہِ ونان فخر سان، دپان، مےٚ حظ کوٚرُے پوٚز اپُز۔ کٲشُر مزاج۔ دپان، مےٚ کوٚرُے پوٚز اپُز۔ کٕہٕنٛدِ خٲطرٕ؟ اپُز چھا کرُن بچن ہٕنٛدِ خٲطرٕ؟ پوٚزُے یوت چھُ کرُن۔ بچہِ لگی نہٕ بکار۔ ییٚمِس کورِ 10 لچھن داج دِیَکھ اپُز کٔرِتھ، کینٛہہ لگی نہٕ بکار۔ ییٚمِس نیٚچوِس بنگلہٕ بنایکھ اپُز کٔرِتھ، کینٛہہ لگی نہٕ، یِم ژلنے تتہِ۔ قرآن چھُنہ اوے پرُن، اوے ووٚن مےٚ درسگاہ کھوٗلِو۔ یوم یفر المرء من اخیہ وامہ وابیہ وصاحبتہ وبنیہ لکل امرئ منہم یومئذ شأن یغنیہ۔ ہتو دۄہ چھُ یِنہٕ وول، یوم یفر المرء من اخیہ، دۄہ چھُ یِنہٕ وول بوے ژلہِ بٲیِس نِش، وامہ وابیہ، نیٚچوٗ ژلہِ ماجہِ نِش، نیٚچوٗ ژلہِ مٲلِس نِش، وصاحبتہ وبنیہ، خاندار ژلہِ خاندارنہِ نِش، مول ژلہِ نیٚچوِس نِش۔ نہ روزِ مول یاد، نہ روزِ خاندارِنۍ یاد، نہ روزِ بوے یاد، نہ روزن اولاد یاد۔ نہ اس دن باپ بیٹے کا، نہ بیٹا باپ کا ہوگا، نہ ہمشیرہ برادر کی، نہ زوجہ ہوگی شوہر کی۔ زمیں مشرق سے مغرب تک برابر صاف ہو جائے۔ کٕہٕنۍ یی نہٕ کٲنٛسہِ بکار۔ ییٚمہِ عیال خٲطرٕ اَپُز چھُتھ کوٚرمُت، تِم دَپنَے، اَسہِ وَنیٛاوٕے نہٕ کینٛہہ۔ یِم گژھنَے بُتھ پھِر در دربارِ حضرت اللہ۔ یِم اولاد از نافرمان چھِ نیران، تمیُک بوٚڑ وجہ چھُ، مٲلۍ چھُنہٕ عیالس دیُتمُت غذایہِ حلال، أمۍ چھُ رُشوت کھیوٚمُت آفسس منٛز، کھیوٚمُت چھُنہ؟ کمہِ خٲطرٕ؟ شامن چھُنکھ اوٚنمُت کھٔزٕر، أتھۍ رُشوتس کٔرِو افطار۔ اللہ، أمۍ چھُ رُشوت کھیوٚمُت، أمۍ چھُ بنوومُت أمِس مکان، بیٚیہِ چھُنس دیُتمُت دُکان، بیٚیہِ چھُنس دِژمٕژ بزنس۔ کتھ غذایہِ؟ نہیں چلے گا۔ اللہ کے حضور، یہ سب آپ کا اور میرا باضابطہ رقم ہوا ہے۔ کل آپ سے اور مجھ سے پوچھا جائے گا، ہتا مالدارا، کتہِ اوٚنُتھ مال؟ اگر وۄنۍ حلال طریٖقہٕ تہِ آسہِ، وارٕ بوٗزِو، پتہٕ کرو اختتام۔ اگر حلال طریٖقہٕ تہِ آسہِ، حلال ذٔریعہٕ تہِ آسہِ، مگر رۄب پرٛژھٮ۪س بیٛاکھ سوال، مولوی صٲب، مےٚ حظ چھُ یہِ حلال، مگر اگر اتھٕ آسن پتہٕ بنٛد تھوٚومُت، ییٚلہِ مینار اوس کھالُن، رۄب دپٮ۪س دوٚیِم سوال، وفيم أنفقه، حلال ذرایعو کمووُتھ، مگر خرچووُتھ کتھ منٛز؟ زوٗلسا؟ زوٗل کوٚرتھا 2 لچھن؟ ٹینٹس دِتھا 2.5 لچھ؟ پیپسی أنۍتھا 50,000؟ 100 سالٕرۍ تُلِتھ سۭتۍ، تِمن اوٚنُتھ کوٹ پتلون، کرٛہُن کوٹ پتلون کرایہِ پٮ۪ٹھ۔ 50 دِژَکھ 50 گاڑِ سۭتۍ، دباو گژھِ پیوٚن کورِ مٲلِس۔ کورِ مٲلِس ترٛووتھا دباو، 50 گاڑِ نِیَتھ سۭتۍ، بیٚیہِ کرٛہُن کوٹ پتلون، بیٚیہِ لوگتھا ٹینٹ 2 لچھن، دباو ترٛووُتھ شیخ پوٗرِس، ژیرٕ پوٗرِس، شانگسِس، کریٖرِس، چھترگُلس، دباو ترٛووتھا، خرچووُتھ کتھ منٛز؟ وَن سا، ییٚلہِ مینار کھولُکھ، کوٗتاہ دیُتُتھ؟ وَن سا، ییٚلہِ مسجد ٲس پینلنگ کرنہِ، ژےٚ کٔرتھا أکِس لبہِ پینلنگ؟ یہِ تہِ گژھِ نا آسُن نامۂ اعمالس درج؟ گژھِ آسُن۔ اگر نہٕ درسگاہس اوس چون تہٕ میون مال لوٚگمُت، اگر نہٕ مسجد اوس چون تہٕ میون مال لوٚگمُت، اگر یہِ داج تہٕ دہیج خٲطرٕ یوت اوس، بیٚیہِ اوس عیٖز پٮ۪ٹھ 2 کرورن أکسٕے دُکاندارس نِش ژوٚٹ أنمٕژ شانگسہٕ کیو، شانگس تحصیل کیو، اسلام آباد تحصیل کیو، یِمو آسہِ 11 کرورن ماز کھیوٚمُت۔ کٔژن کرورن؟ مگر ییٚلہِ مسجد ووٚنُکھ مینار چھُ کھالُن، غربت چھَنہٕ حظ؟ ییٚمۍ قومن 11 کرورن کھیوٚو ماز، أمِس چھُ مسجد وِزِ غربت۔ یہ نہیں چلے گا۔ ؤلِو شیخ پورِکۍ مُسلمان، تھٲیِو از پننِس نامۂ اعمالس۔ اسہِ ہسا چھُ یتھ تاج پوشی کرٕنۍ۔ ؤلِو کٔرِو از پنُن پان فاستبقوا الخیراتس منٛز پیش۔ وٕچھو گۄڈٕنیُک مُسلمان کُس دی لچھ رۄپیہِ، بٕے لاگہٕ۔ دوٚیِم 50,000، سُہ کرناوہون بیٚیہِ طرفہٕ تھپھ۔ ترٛیٚیِم 30,000، سُہ کرناوہون بیٚیہِ طرفہٕ تھپھ۔ ژور طرف چھِ، گٔژھِو ژور مُسلمان کھڑا۔ لچھ کُس دی؟ 50,000 کُس دی؟ 30,000 کُس دی؟ 20,000 کُس دی؟ گٔژھِو کھڑا۔ از وٕچھو أسۍ شیخ پورِکٮ۪ن مُسلمانن ہُنٛد کوٗتاہ غٲرت چھُ، کیازِ اللہ تعالیٰ ہن چھُ سوٗزمُت، دۄنٮ۪ن کَرِوٕ برکت پروردگار۔ باغاتن کَرِوٕ برکت پروردگار، فصلس کَرِوٕ برکت پروردگار۔ پننے مسجد چھُ دیُن، میانہِ مسجد چھُ نہٕ دیُن کینٛہہ۔ ییٚمہِ دۄہ بہٕ یِمہو، تمہِ دۄہ دیٖتو کمٕے پہم، مگر از دِیِو زیادٕ پہم۔ از چھُ پننے مسجد کرٕنۍ۔ 20,000، الحمدللہ، 20,000، الحمدللہ۔ پنٕنۍ محترم دپان 20,000 گٔے میانہِ طرفہٕ، الحمدللہ رب العالمین۔ اللہ تعالیٰ کٔرِنَس یہِ نذرانہٕ قبوٗل۔ 20,000 پنٕنۍ محترم، الحمدللہ، یِم ما ونن گوٚبرا پانے۔ ترٛیٚیِم، 50 ونن پنٕنۍ امام صٲب، پنٕنۍ مولوی صٲب۔ از گٔے مولوی صٲبٕے برونٛٹھ۔ الحمدللہ، الحمدللہ۔ وٕچھو مقتدی صٲب۔ 20,000۔ الحمدللہ، قبوٗل کٔرنو اللہ تعالیٰ۔ 20 تہِ آیہِ، 20 تہِ آیہِ، 20 تہِ آیہِ، 50 تہِ آیہِ۔ نسا 30 کُس دی وۄنۍ؟ ماشاء اللہ۔ مولوی صٲبس نیُک سایڈ۔ لچھ ونان پنُن بُزرگ، الحمدللہ رب العالمین۔ لچھ تہِ آو، 50 تہِ آیہِ، 20 تہِ آیہِ۔ اما اکھ 10 ما کرِ کانٛہہ؟ اکھ 10۔ اکھ 10 ما کرِ کانٛہہ، اکھ 20 ما کرِ کانٛہہ؟ 10,000 کُس دِ؟ اکھ 10 دپان عاشق صٲب، ماشاء اللہ، امام صٲبس تہٕ مقتدی صٲبس، فاستبقوا الخیرات۔ اکھ 20، الحمدللہ رب العالمین۔ امام صٲب تہٕ مقتدی صٲب پانہٕ ؤنۍ، ہاں؟ اکھ 30، الحمدللہ رب العالمین۔ اکھ 40، الحمدللہ رب العالمین۔ ڈۄڈ برابر عاشق صٲب۔ اکھ 60، الحمدللہ رب العالمین۔ یِہوٚے گٔے دیندٲری۔ یِہوٚے گوٚو پنُن سرمایہِ رۄب سٕنٛزن وتن منٛز خرچاوُن۔ پگاہ ییٚلہِ أمۍ سٕنٛدِس نامہ اعمالس یہِ آسہِ کہِ یِمو چھُ مقابل کوٚرمُت کمن، 6 کوینٹلن کِنہٕ مینار کھالنس؟ مینار کھالنس۔ 6 کوینٹلن ہُنٛد مقابل دی نہٕ کٕہٕنۍ اجر، مگر تاج پوشی مسجد کرنس تہٕ مقابل کرنس اتھ آسہِ تیوٗت اجر، یوٗتاہ نہٕ وہمہٕ گُمانس اندر تہِ آسہِ۔ اتھ دیُت اجازت قرآن مجیدن، الذین ینفقون فی السراء والضراء۔ بہٕ ونے متقی کم گٔے، یِم تنگی منٛز تہِ خرچاون، یِم آسودٕ حٲلی منٛز تہِ خرچاون۔ اکھ 60 گوٚو، وۄنۍ کٔرِہُس دۄن تام انشاءاللہ۔ آ، پرٛنٛگ أنِو برٛونٛہہ کُن انشاءاللہ۔ پرٛنٛگ أنِو برٛونٛہہ کُن۔ عاشق صٲب، مقتدی صٲب گوٚو برونٛٹھ، اکھ 60۔ اکھ 80، الحمدللہ رب العالمین۔ زٕ برابر بزرگ، الحمدللہ رب العالمین۔ وۄنۍ چھِ بیٛاکھ، رۄب فرماوان، وۄنۍ بٔنِو محسنین، متقی بنیو۔ محسنین چھِ، تِم چھِنہٕ حساب تہٕ کتاب تھاوان کینٛہہ، تِم چھِ ان گِنت خرچاوان۔ یوٗتاہ تِمن اللہ تعالیٰ ہن آسہِ آسودٕ حٲلی عطا کٔرمٕژ۔ زٕ تہِ گٔے الحمدللہ رب العالمین۔ 10,000 کُس چھُ؟ نہ حض، 10,000 وٲلۍ تہِ ؤتھِو تھوٚد، 5,000 وٲلۍ تہِ ؤتھِو، 10 گوٚو پنُن محترم قبوٗل کٔرنس پروردگار۔ 10، الحمدللہ رب العالمین۔ مایوس مہ گٔژھِو، یہِ چھُ دیٖن۔ دیٖنن دوٚپ 10، الحمدللہ۔ رب العالمین کٔرِن سارنٕے ہُنٛد نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرنکھ آباد، خیر و برکتس اندر کٔرنکھ جاے۔ تۄہہِ کٔرنو نرِ مزوٗرن یٲری، تاجر پیشن یٲری۔ دۄن پٮ۪ٹھ رُکیا کِنہٕ ڈاے کٔرِو؟ یہِ تۄہہِ پننہِ جایہِ مُنٲسِب۔ جناب، 50,000 پنٕنۍ محترم، 50 ٲسۍ پرٕ، لچھ تہِ آو الحمدللہ رب العالمین، 1.5 لچھ تہِ آو الحمدللہ رب العالمین، اکھ 80 تہِ آو الحمدللہ رب العالمین، زٕ تہِ آیہِ۔ اکھ 80 گوٚو عاشق صٲبُن، 2 لچھ گٔے پننِس محترم سٕنٛدۍ، 50 گٔے پننٮ۪ن محترمن ہٕنٛدۍ، 20، 20، 20 تہِ گٔے، 10 تہِ گٔے، 10 تہِ گٔے، 5,000 وٲلۍ تہِ ؤتھِو، 5، 10 نفر تھوٚد، انشاءاللہ۔ تُہۍ ؤتھِو تھوٚد، اللہ تعالیٰ دِیِو تھوٚد وۄتھنس تہِ مٔزوٗرۍ۔ 5، 5,000 گٔے زٕ کھڑا، 5,000 گوٚو پنُن گوٚبُر تہِ کھڑا۔ یہِ کٔرِو برابر 10,000، الحمدللہ۔ 5 لچھ کٔرِو کم از کم برابر، 5 لچھن تام چھُو ییٚتھنس یہِ ٹارگیٹ۔ اللہ تعالیٰ کَرِوٕ اکھ یتھ دُنیاہس اندر تہِ عزت عطا، آخرتس اندر تہِ عزت عطا۔ 5 لچھن کیٛاہ روٗد پرٕ، تِم ؤنِو تُہۍ پانے۔ اکھ 80 تہِ آو، انشاءاللہ زٕ تہِ آیہِ، گٔے 83۔ ہاں؟ 2,000 رۄپیہِ کٔرِو قبوٗل۔ تہٕ 83 پتہٕ گٔے 50، یہِ کوٗتاہ گوٚو؟ 34۔ 34۔ 20,000 وٲلۍ کٔژ ؤتھۍ اَسہِ تھوٚد؟ ترٛےٚ گٔے 60۔ کوٗتاہ گوٚو؟ 94۔ 10,000 وٲلۍ تہِ ؤتھۍ تھوٚد، 5.5۔ یِم گٔے پانٛژھ علاوٕ، الحمدللہ رب العالمین۔ رۄب کٔرنو قبوٗل پننہِ دربار۔ 1,000 اگر کٲنٛسہِ آسہِ، 500 اگر کٲنٛسہِ آسہِ، 100 اگر کٲنٛسہِ آسہِ، ییٚمِس یہِ طاقت آسہِ، تہٕ تُہۍ چھِو سٲری پننی برونٛہہ کُن یِیِو، ناو لیکھنٲیِو، تہٕ یہِ کھالو، تاج پوشی کرو مسجد شریفس، تہٕ ییٚتہِ کٔروٕ مسجد شریفس تاج پوشی، محشرس منٛز کٔرِو تاج پوشی تۄہہِ عزتٕچ ذاتِ پاکہِ حضرت اللہ۔ رٔچھِن یتھ گامس آفات و بلیاتو نِش، تھٲیِن یتھ علاقس محفوظ و مامون۔ نرِ مزوٗرو چھِ تاریخ ہمیشہِ کٔرمٕژ رقم۔ أسۍ چھِو تۄہہِ پننہِ طرفہٕ، جماعت کہِ طرفہٕ، ضلعہٕ طرفہٕ، تحصیل طرفہٕ، حلقہٕ طرفہٕ مبارکبادی کران۔ نرِ مزوٗرو چھِ تاریخ کٔرمٕژ ہمیشہِ رقم۔ از کٔروٕ تۄہہِ بیٛاکھ اکھ تاریخ رقم۔ نرِ مزوٗرو چھِ، غریٖبو چھُ ہمیشہِ دیٖنس سوٗدمُت۔ اللہ تعالیٰ کٔرِن پننہِ ڈیرٕ سیر، بے اولادن کٔرِن اولادِ صالح عطا۔ اللہ تعالیٰ کٔرِن اسہِ سارنٕے یِم بیمار مےٚ سان، بیٚیہِ میٲنِس ناظم تبلیغس سان، یِہٕنٛز چھِ اَسہِ واریاہ ضروٗرت یتھ جماعتس۔ یِمن کٔرِن اللہ تعالیٰ شفاء عاجلہ، شفاء کاملہ۔ مےٚ چھُ سۭتۍ پنُن بلال صٲب، یِمن گُزرے ؤریس اندرٕے والدین۔ اللہ تعالیٰ کٔرِن تِمن کروٹ کروٹ جنتس اندر جاے۔ یہِ چھُم کورِ مول تۄہہِ سان مےٚ سان، أمِس تہِ کٔرِن پردٕ پوشی، مےٚ تہِ کٔرِن، تۄہہِ تہِ کٔرِنو پردٕ پوشی، تُہنٛزن کورٮ۪ن تہِ، میانٮ۪ن کورٮ۪ن تہِ، سارنٕے مسلمانن۔ بیٚیہِ چھُ مےٚ اکثر آسان سجاد صٲب سۭتۍ، یہِ تہِ چھُ نرِ مزوٗر عیال بار۔ اللہ تعالیٰ کٔرِن أمِس تہِ دیٖن و دُنیا آباد، تۄہہِ تہِ دیٖن و دُنیا آباد۔ یِمن چھِ تھوڑا مکانٕچ تنگی، مکانٕچ تنگی کٲنٛسہِ پروردگار۔ سرینگر پٮ۪ٹھ چھُ اَسہِ پنُن مہمان آمُت سرینگر پٮ۪ٹھ، فاروق صٲب، اللہ تعالیٰ کٔرِ أمِس تہِ دیٖن و دُنیا آباد، تۄہہِ تہِ دیٖن و دُنیا آباد۔ نٮ۪برٕ کنہِ چھِ ماجہِ کورِ پرٛاران، عاشق صٲب، نٮ۪برٕ کنہِ چھِ ماجہِ کورِ پرٛاران، کُس زٲنۍ ہُن تُہۍ مُنٲسِب یِمن نِش سوزُن؟ تِم آسن سۄنوَس ہٮ۪تھ، تِم آسن کینٛہہ نذرانہٕ ہٮ۪تھ، یِمن نِش گٔژھِو، یِم کرنو انشاءاللہ نذرانہٕ پیش۔ شیراد احمد، یِم چھِ 1000 رۄپیہِ سوزان، رۄب کٔرِن یِہُنٛد نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرنو آباد، کامیٲبی تہٕ کامرٲنی اندر کٔرنو جاے۔ ؤلِو یِیِو، 2 لچھ وول تہِ، 81 تہِ، 50 تہِ، تہٕ باقٕے تہِ یِیِو تہٕ کھٲلِو یہِ تاج پوشی کٔرِو مسجد شریفس، یتھ تُہۍ ونان چھِو مینار کٲشِر پٲٹھۍ۔ اللہ تعالیٰ کٔرنو کامیٲبی تہٕ کامرٲنی اندر جاے۔